آز اوسُس مےٚ صورہ ہاسپِٹلس منٛز ترٛیٚیِم دۄہ، آز اوسُس مےٚ لیکن گرٕ گژھُن، شاید صبا روزِ ییٚتہِ، أمِس ہا چھُ وُنہِ تہِ تھوڑا بہت کٲم تہٕ لیکن بہٕ گژھو آز ضروٗر گرٕ۔ گرٕ نیرنہٕ برونٛہہ چیٚیہِ مےٚ گۄڈٕ نُن چاے تہٕ مٲتھٕم گِردس سۭتۍ تھٔنۍ تہٕ کُس مزٕ آو چاے چٮ۪نس۔ بہرحال چاے چٮ۪تھ درٛاس بہٕ وۄنۍ گرٕ کُن تہٕ صُبحٕچ 10 ٲس بجیمژٕ، تُہۍ وٕچھتو وُنہِ وُنل کۭژاہ چھِ۔ ہاسپِٹل نیٚبرٕ مِلے مےٚ گٲڑۍ، ییٚتہِ ووٚننو مےٚ کنڈکٹرن، "کھس سا، یہِ چھی مُنڈی برابر۔" ییٚلہِ بہٕ گاڑِ کھوٚتُس تہٕ پکان پکان چھُم کلینر ونان، "یہِ چھی کمر وور تامتھٕے گٲڑۍ۔" أمِس سۭتۍ ہا گوٚو مےٚ یُتھ بکواس، دوٚپمَس، "سواریو موٗجوٗب چھِو تُہۍ آسان اَپُز وَنان، بیٚکہِ سُنٛد چھُو نہٕ سونٛچان آسان کِہیٖنۍ۔" بہرحال وۄنۍ ترٛوونَس بہٕ أمۍ کمر وورِ۔ اللہ تعالیٰ سُنٛد چھُ شُکُر کران، پتہ بنے مےٚ کمر وارے گٲڑۍ، مےٚ نہ پیٚیو نہٕ پتہٕ مُنڈی گژھنٕچ ضوٚرتھ کِہیٖنۍ تہٕ یہِ اوس برابر ورمُل گٲڑۍ۔ أمِس بٲیِس تام اوس نہٕ وُنہِ اَتھ منٛز کٕہٕنۍ تہِ سوٲرۍ۔ اَمہِ پتہٕ اوس یہِ بوے وَنان، "وُنہِ چھِنہٕ فی الحال اَتھ گاڑِ منٛز کٕہٕنۍ تہِ سوٲرۍ، فی الحال أسۍ پُشراوو وۄنۍ اللہ تعالیٰ، أسۍ نیرو وۄنۍ برونٛہہ کُن۔" صُبحٲے صُبحٲے چھِ آسان گاڑِ والٮ۪ن واریاہ سوٲرۍ بَنٕنۍ مُشکِل۔ بہرحال اللہ تعالیٰ ہن کٔر أمِس تہِ برکت تہٕ أمِس تہِ آیہِ سوٲرۍ۔ یہِ تہِ گوٚو پتہٕ واریاہ زیادٕ خۄش۔ بہرحال واریاہ بوٚڑ سفر کٔڑِتھ ووت بہٕ پنُن ورمُل۔ ییٚلہِ اِنسان گرٕ نٮ۪بر چھُ آسان، ختم ہا چھُ آسان اِنسان گوٚمُت۔ ییٚلہِ گرٕ واپس چھُ واتان، زُو ہیوٗ چھُ اِنسانس پھیران۔ مےٚ ہا ٲس واریاہ زیادٕ بۄچھِ تہِ لٔجمٕژ تہٕ آس بہٕ یور مسالہٕ ژوٚٹ کھیٚنہِ۔ میٛٲنۍ مسالہٕ ژوٚٹ کھیٚنہِ تہِ چھِ واریاہ زیادٕ مشہوٗر گٔمٕژ۔ مسالہٕ ژوٚٹ کھٮ۪تھ آو ہوش ہیوٗ تہٕ درٛاوُس بہٕ گرٕ کُن۔ تہٕ چلو بِہِو وۄنۍ تُہۍ تہِ خۄدایَس حوالہٕ تہٕ بہٕ تہِ بیٚہمہٕ تہٕ بٲیِس کٔرۍزیو لایک تہٕ فالو ضروٗر۔